وۄنۍ پٲٹھۍ وۄنۍ اگر تُہۍ کُنہِ تہِ ویٖڈیو سۭتۍ آسہِ سورُے زَن اگر نہٕ کُنہِ سُہ آز آیہِ أسۍ گۄڈنِچ لَٹہِ دوٗد پَتھری لیکِن ییٚتہِ چھُ اوسمُت نار ییٚتہِ چھُ سورُے دَزان یہِ دوٗد پَتھری ییٚتہِ چھُ یِوان سَمجھ کَرو أسۍ تہٕ کَرو کیٛاہ لیکِن مےٚ سۭتۍ چھُ اَکھ خصوٗصی مہمان لیکِن یہِ چھِ أمِس ووت مےٚ أتھۍ پٮ۪ٹھ 5 ؤری وَنان ہے بٕلاگ بَناو آز ژےٚ چھِ پَنٕنۍ فینٕز پیاران پَنٕنۍ سَبسکرایبَر چھِ ژےٚ پیاران لیکِن أمِس وَنان بہٕ اَکہِ لَٹہِ تِمَن ہاو بُتھ تِمَن فینزَن تِکیٛازِ تِم فین چھِ أمِس واریاہ زیادٕ مِس کَران واریاہ چھِ وَنان ہے ژٕ کیٛازِ چھُکھ نہٕ سُہ وٕلاگ بَناوان تِم وٕلاگ بَناوان یِم ژٕ آز برونٛہہ اوسُکھ بَناوان لیکِن تِمَن چھُس بہٕ یَژھان وَنُن ییٚلہِ اِنسانَس غریٖبی چھےٚ یِوان پَتہٕ چھِ ژَلان أکِس شٲعرَس تہِ شعر نیٖرِتھ جب اِنسان کہِ حال پراتی ہے مُفلِسی کِس کِس طرح سے ستاتی ہے مُفلِسی پیاسا تَمام روز بِٹھاتی ہے مُفلِسی بوٗکا تَمام رات سُلاتی ہے مُفلِسی فِلحال گژھو أسۍ برونٛہہ کُن تہِ دوٗد پَتھرِ کُن ہیوٚر کُن آڈَس واڈَس کُن وٕچھو تَتہِ کیُتھ مَزٕ چھُ تِکیٛازِ جوک چھُنہٕ مےٚ تَگان آز وَنٕنۍ کینٛہہ یہِ وَنو بہٕ گۄڈنٮ۪تھٕے یِم بہٕ جوک گۄڈنٮ۪تھ ٲسۍ وَنان ژٕ وَنکھٕ کینٛہہ جوک 5 شےٚ ژٕ چھُکھ یَژھان جوک 5 شےٚ ژٕ کَتہِ چھَکھ لال پھِران چھِ کَران شرم چھے نہٕ گژھان منٛدچھان چھکھ نہٕ یہِ چھےٚ یِژھ کوٗر عیٖد خرٕچ دیُت نہٕ أمۍ عیٖد خرٕچ زینان چھکھ ژٕ کِنہٕ بہٕ ژےٚ ووت ژےٚ تٔری پٔتمہِ لَٹہِ 2,00,000 رۄپیہِ زٕتووُہ لَچھ رۄپیہِ تٔرۍ أمِس لیکِن اکھ رۄپَے دِژ نہٕ أمۍ پَتہٕ روٗد یہِ ییٚمۍ دِژے مےٚ راتھ 10 رۄپیَن عیٖد خرٕچ تہٕ خبر سُہ تہِ نیوٗن واپسٕے تَتھ کیٛاہ کوٚرُتھ چھولہٕ کھیوٚتا نار او بھائی ماشاء اللہ ییٚتہِ چھِ مےٚ باسان کَرورَن منٛز لُکھ لُکَن ہِنٛدۍ چھَنہٕ گرٛنٛدٕ ییٚتہِ ییٖتۍ چھِ ییٚتہِ لُکھ ییٖژاہ چھِ بھیٖڑ یہِ ہیٚکِو تُہۍ وٕچھِتھ ییٚتہِ چھِ آمٕتۍ جوٗلہٕ تہِ لَگاونہٕ اَربیٖن ژٕ چھَکھ جوٗلہٕ سَوٲرۍ کِنہٕ نہ پونٛسہٕ کَتہِ چھِ پونٛسہٕ چھِ نہٕ مےٚ کِہیٖنۍ وَنۍ پونٛسہٕ چھِ مےٚ 30 چھے مےٚ اگر 30 رۄپیَن چیٚکھ سَوٲرۍ تہِ چیٚکھ اگر ژےٚ 30 رۄپیَن سَوٲرۍ چھے چیٚنۍ بہٕ چانو اَتھ یی خٲلی 2 راوُنٛڈ اکھ راوُنٛڈ تہٕ 2 راوُنٛڈ تہٕ وَسہِ بۄن چھے چیٚنۍ کِنہٕ نہ شُکُر خۄدایَس کُن مےٚ بَچے مےٚ بَچے بھیٖڑ چھےٚ ییٚتہِ حدٕ کھۄتہٕ زیادٕ تُہۍ وٕچھِو جوٗلہٕ کیٛاہ چھِ ییٚتہِ اور بیٚیہِ چھِ ییٚتہِ بھیٖڑ واریاہ زیادٕ حدٕ کھۄتہٕ زیادٕ وٕنکیٚنَس درٛاے أسۍ آڈَس کُن اَربیٖن ژےٚ چھی برابر آڈَس تام پَکُن پایدَل ژٕ چھَکھ پَکنہٕ خٲطرٕ تَیار کَتھ کَرِ کَتھ اَربیٖن حظ گوٚو موٗڈٕے آف مےٚ چھُنہٕ یِوان سَمجھی أمِس گوٚو اَمہِ موٗجوٗب موٗڈ آف تِکیٛازِ أمِس دِژ نہٕ اَسہِ جوٗلہٕ سَوٲرۍ کِہیٖنۍ نہٕ یہِ چھا پوٚز اَربیٖن ژےٚ دِژ نہٕ اَسہِ جوٗلہٕ سَوٲرۍ کِہیٖنۍ نہٕ اچھا اگر ژٕ اَمہِ کھۄتہٕ تہِ ناراض گژھکھ توتہِ دِمَے نہٕ جوٗلہٕ سَوٲرۍ گوٚبُر میون تھوکھا ژٕ کیٛازِ ناراض ناراض کیٛازِ ژٕ ہے گۄڈٕ آو مےٚ ناراض کیٛازِ ژٕ اَسہِ ہے سورُے اوٚڑُے اگر ژےٚ جوٗلہٕ مطلب اورٕ یِتھٕے دِمَے بہٕ جوٗلہٕ سَوٲرۍ ٹھیٖک چھا ژٕ کھالَس بہٕ گُرِس کھَسکھَے کَتھ کَر تۄہہِ ہے اگر یہِ ژٕ وٕنکٮ۪س وَنَکھ نہ تہِ دِمَے بہٕ ژےٚ وَن سا کیٛاہ گژھی جوٗلہٕ وَلہٕ بہٕ دِمَے جوٗلہٕ ہیٚرِ کَنۍ چھُنا بیٛاکھ جوٗلہٕ وَلہٕ ہے ژےٚ کَتھ کوٚتھ ٲسٕس بہٕ خۄشِک ژےٚ کیٛاہ دٔلیٖل چھےٚ پیراشوٗٹ گِلایڈِنٛگ مےٚ نہ چھُنہٕ مول کھوٚتُے پیراشوٗٹَس ژٕ کھَس گٔے پیراشوٗٹَس مےٚ چھُنہٕ مول کھوٚتمُت اگر دول کَتھ چھَکھ وٕچھان ٹھوٚل تہِ گٔے ہر سا تُلنہٕ نَکھَس کھارے نَکھَس کھَسا ماشاء اللہ او ہے دیکھو بھایی صاحب بھایی بہن کا پیار ٲسۍ أسۍ پَکان لیکِن ییٚتہِ میلے اَسہِ پَنٕنۍ نَفری پَنٕنۍ سَبسکرایبٲرٕس میلے یِمو کوٚر واریاہ زیادٕ ریسپیکٹ یِم چھِ روزان کَتہِ حظ چھِ روزان تُہۍ ژاران گام بیٖروَس اَندَر چھِ یِم روزان کَران تُہُنٛد گژھِ سَپوٹ آسُن بیٚیہِ چلو بِہِو رۄبَس حوال کیٛاہ ووٚنُتھ ہے اَتھ کیٛاہ وَنان اَسہِ حظ یہِ بَش لٔجمٕژ کیٛاہ چھُس وَنان کاٹَن کینڈی یہِ چھِ اَنان یہِ یوٗتاہ بوٚڑ فَمدیٚگُل پِنٛک کَلَر اَلا اوٚنُتھ کیٛاہ ژےٚ بہٕ چھُ اَمہِ سۭتۍ یِیَر تُلان کھیٚتھ نٮ۪بر ہے کیٛاہ اوٚنُتھ ژےٚ آز کیٛاہ کیٛاہ چھی تہٕ کیٛاہ چھُو کھٮ۪وان تہٕ تُہۍ منٛدچھو یوت اَمہِ پَتہٕ وٲتۍ أسۍ آڈَس پٮ۪ٹھ لیکِن آڈَس پٮ۪ٹھ ٲس واریاہ زیادٕ بھیٖڑ مطلب لُکَن ہُنٛد اوس یوٗت تعداد مطلب لَچھِ ہِنٛدۍ پٲٹھۍ ٲسۍ ییٖتۍ ٲسۍ لُکھ اَتہِ پَتہٕ پیوٚو ژیل ویل کَرُن تہٕ وٲتۍ أسۍ تہِ آڈَس منٛز وٕچھُس اَمہِ پَتہٕ ییٚمہِ ساتہٕ تہِ بہٕ دوٗد پَتھرِ آوُس ییٖتۍ لُکھ وٕچھ تہِ مےٚ زٕہٕنۍ ییٖتیٛاہ مےٚ آز وٕچھ تِکیٛازِ ٹرٛیفِک تہِ اوس واریاہ زیادٕ اور لُکھ تہِ ٲسۍ واریاہ زیادٕ اَربیٖن مَزٕ چھےٚ ییٚتہِ
کوتاہ مزہ چھ کمی ہا کمی وہ کیا شخص یسان کھون کیا دوبارہ وہ کیا شخص یسان کھون یہ تن کھمے بو مکائے وٹ ہا یہ دیکھ کھ مکائے وٹ بے بو تن کھمو برگر برگر کے بو تن کھے برگر ایم چھس میں صرف کرا مذاق یو ات سکے کے کھے لیکن دیوان چھس بو ایمس کیا دیوان وان سا کیا چھس دیوان نہ کنجوس کوس کنجوس نے نفر بن نے ایمس کول کشیر مزو تمس بشوس یہ پوز نہ کیا ہے جی اپوز کیسے تھا آڈس کو لیکن یہ آڈس تروک نہیں یہ قدل زہن میں نے سمجھ جی کیا اس تروک نہ تمہیں تام اگر فین چھ یہ گو تیل اربینا چھ یہ فین 50 60 اربین گئی خوش اس سے فوٹو اترا بولا یا جانو آڈس کو اپ سوار رکھن سو سے کیمرہ بولا بس پانی تو مائی گیس اوتی تا اوتی تا آپ کو تو رن آپ کو تو رن اے مائی کے اے اے تو اور گسہ پھکن والا میں نہ گس نہ اور نہ گس تو اور تر اچھا ہس کروں تھپ چھ دوں کر تے کیا اگر ہیر گئی آج چھ واریا رات پڑ گئی واریا آبس 5 8 گئی آبس مست موت اس لیے چھ زین سر سے تھپ کر آج تو تورن چھ کرن جوتا مطلب فرج سے جاسی جوتا نل تل کان او مے دوسو وچھ سا بھائیو اگر کدلا وسیت یمن نہ اتھے کودی اس لیے تیرس کدلس دستی دستی اے فیو مومنٹس لیٹر اخون اس اوشن اوشن انس ز بین اس بلا کتم سٹوریا ایکچولی پونس اس نہ سوچ کی نہ اس دوب اس کرو یمن پے ایم پے کرو اس یا گوگل پے کرو اس لیکن یہ اس نے انٹرنیٹ بہتری چلان کی پتہ سمجھا یہ دوست اخ وسیم احمد اس دت تمی پونس اور پتن مول چلو وسیم صاحب شکریہ باقی چلو دوستو سون ولاگ اس اوتام اگر تم ولاگ کن تہ ریزن سو پسند آمت تیل کرزو ڈس لائک بی کیا کرن چینل سنن ان سبسکرائب کرت بی تچے وان اگر پرانی پٹ بنی اگر تہ کن تہ ویڈیو سیت آسو سون ریزن اگر تہ کن تہ ریزن سیت سون ویڈیو پسند آسو آمت سبسکرائب کرزو تکیاز بہ ونو اکی کتھ دودھ پتھری چھ واریاہ زیادہ اصل جائے تہ کس باسی ہاں انکل سن چپس کھانا مجھے چپس کم چپس چلو دوستو چینل کرو ضرور سبسکرائب.